सूरतुल हज मदनी अत मे अरसदत आयात दह रुको अल्लाह तला सिंद नाव सूस बे इंतहा मेहरबान तो रहम करन वोल छु اتقوا ربكم ان زلزله الساعه شيء عظيم الوكو پنس رب سند غزب نش بچو حقیقت چھ یز قیامت بنول چھ سٹھا بوڑ بیم ناک چیز يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد يم دوتو سو وچو حال آس یزی پرت کان دوت چاون واجن سبد پنس دوت چاون شورس نش گفل پرت حامل سند حمل پی وس تو لوک ینو تہ مد ہوش بوزن حالانکہ آسن تم نشس مز کی بلکہ آسی اللہ تعالیٰ سند عذاب تیت سخت ومن الناس من يجادل في الله بغير علم ويتبع كل شيطان مريد کیا لوگ چھ تیت یم علم ورائے خدا اس متعلق بحث چھ کران تو پرت سر کا شیطان سنس پیروی چھ لاگا کرن كتب عليه انه من تولاه فانه يضله ويهديه الى عذاب السعير حالانکہ چھ تم سندس نصیب سی مز یہ لکھت زی یس تس دوست بنائے تس ترائے سو گمراہ کرت بیہ ہاوس جہنم کی عذابچ وات يا ايها الناس ان كنتم في ريب من البعث فإنا خلقناكم من تراب ثم من نطفة ثم من علقة ثم من مضغة مخلقة وغير مخلقة لنبين لكم لوکو اگر تہ موت پت چہ زندگی متعلق کی شک چھو تیل گھو تہ پائے آسن زی اسہ چھو تہ میچ کرمت پد پت کریو نطف نش پت کریو خون لوکری نش پت کریو ماز دوگل نش یس شکل وول تہ آسان چھو تہ بے شکل تہ یہ چھ اس ایم موجود ونان تاکہ تہ پٹھ کرو حقیقت واضح ونقر فی الارحام ما نشاء الى اجل مسمى ثم نخرجكم طفلا ثم لتبلغوا اشدكم اس یس نطف یچان چھن سو چھن اکس خاص وقتس تام بچ دانین مز ٹھہرٲوِتھ تھاوان پتہ چھو تہہ اکس شُرۍ سندس صورتس مز کڑِتھ انان پتہ چھو تہہ پرورش کران تاکہ تہہ وٲتِو پننہِ جوٲنی تام وَمِنْكُمْ مَنْ يُتَوَفَّى وَمِنْكُمْ مَنْ يُرَدُّ إِلَىٰ أَرْذَلِ الْعُمُرِ لِكَيْ لَا يَعْلَمَ مِنْ بَعْدِ عِلْمٍ شَيْئًا تو تہہ منز چھو کانہہ گۄڈے یوان واپس بلاونہ تہ کانہہ چھو بدترین عمرِ کُن یوان پھرنہ تاکہ سورُے زاننہ پتہ گژھنہ پتہ کِہیٖنۍ زانُن وَتَرَى الْأَرْضَ هَامِدَةً فَإِذَا أَنزَلْنَا عَلَيْهَا الْمَاءَ
اهتزت وربت وانبتت من كل زوج بهيج تتوشو وچان زي زمين چا هوكت پيمز پات يلي اس تحت پر رود درو زي اچانك گئي سو ترو تاز ده آي فانفلت بيلي سو پرت قسمي خوش کروين نباتات يعني كل كت خالني ذلك بأن الله هو الحق وأنه يحيي الموتى وأنه على كل شيء قدير يسورو چھ امی وجہ کین زی بس چھ اللہ تعالی حق تو سو چھ مردن کران زند تو سو چھ پرات چیزس پر قدرت تھاوان وَأَنَّ السَّاعَةَ آتِيَةٌ لَا رَيْبَ فِيهَا وَأَنَّ اللَّهَ يَبْعَثُ مَنْ فِي الْقُبُورِ بیچہ یہ ایم کتھنس دلیل زی قیامتش گری ضرور آتمز چھانے کنی شاکش گنجائش تا اللہ تعالیٰ تلی ضرور تمن لکن یم قبرن مز گمت چھے وَمِنَ النَّاسِ مَنْ يُجَادِلُ فِي اللَّهِ بِغَيْرِ عِلْمٍ وَلَا هُدًى وَلَا كِتَابٍ مُنِيرٍ بیچی کہن لوگ تیت یم خدایس متعلق چوان چھ کنی علمت ہدایت روشنی ہدایت بخشن واجنی کتاب ورائی ثاني عطفه ليضل عن سبيل الله له في الدنيا خزي ونذيقه يوم القيامة عذاب الحريق گردن ہج کرت یعنی تکبر سان تاکہ لکن ڈالہن خدای سنز وتی نش یت شخص خاطر چھ دنیا مز رسوئی تو قیامت کے دو وچناون سو اس نار کے عذابک مز ذلك بما قدمت يداك وان الله ليس بظلام للعبيد یہ چھ تہن سو مستقبل یس تہند پن اتھو تہند خاطر تیار چھ کورمت نت چھ خدای پن بندن پر ظلم کرن وول کی وَمِنَ النَّاسِ مَنْ يَعْبُدُ اللَّهَ عَلَى حَرْفٍ فَإِنْ أَصَابَهُ خَيْرٌ اطْمَأَنَّ بِهِ تو لوکو منز چھو کان تیوت یوز بیٹھس پیٹھ روزت چھو اللہ تعالیٰ سنز عبادت کران یعنی کفر و اسلام کی سرحدس پیٹھ روزت چھو بندگی کران یت پیٹھ کان تزبزو وہ نفر آسی فوج کس اندس پیٹھ کھڑا اگر باسس فتح چھ سپدن واجن تیل رل فوجس ست تو اگر باسس شکست چھ ملن وول تیل چل ثوپ دم کر اگر فائدہ ووت تیل سپد مطمئن وَإِنْ أَصَابَتْهُ فِتْنَةٌ انقَلَبَ عَلَى وَجْهِهِ خَسِرَ الدُّنْيَا وَالْآخِرَةَ ذَلِكَ هُوَ الْخُسْرَانُ الْمُبِينُ تو اگر کا مصیبت آو تیل چول پوت پھیرت تاس گو دنیا تی ات تو آخرت تی یہ گو ننوان خسار یدعو من دون اللہ ما لا یضره وما لا ینفعه ذالک هو الضلال البعید پات چھو سو خدای ستریویت تیمن ناد لائن یم تس نہ نقصان ہیکن وات نویت تو نہ فائدہ یہ گمراہی ہند انتہا یدعو لمن ضره اقرب من نفعه لبئس المولا ولبئس العشیر سو چھو تمن ناد لائن یہ نقصان تہند نفع کھت قریب تر چھو بدترین چھو تم سند مولا یعنی دوست تو بدترین چھو تم سند رفیق ان الله يدخل الذين امنوا وعملوا الصالحات جنات تجري من تحتها الانهار ان الله يفعل ما يريد
अत बरकस कर अल्लाह ताला तिमन लुकन यमो ईमान उन ते यमो नेक अमल कर यकीनन तिथन जनतन अंदर दाखिल यमन बंकिन कोला आसन पकान अल्लाह ताला छु करान ये केथा यथान छु मन कान यजुन अन लन यनसुरहु अल्लाह फिद दुनिया वल आखिरत फलयमदुद बिसबब इला السماء فليمدد بسبب إلى السماء ثم ليقطع فلينظر هل يذهبن كيده ما يغير يس شخصس يه گمان آسي زي الله تعالى كرن تاس دنیا هست آخرت اسمز كه مدد تاس پزي زي اكي رزي هند زري ويتن آسمان استام پات کرن ستت تات گود अद वुचन जी क्या तेम सन्स तदबीर है क्या तिथिस कुनी चीजस रद करित युस तस नागुवार छु وكذلك انزلناه ايات بينات وان الله يهدي من يريد يسوي ننيو ننيو كتو سان چ اس ي قران نازل كرمر تو هدايت यस अल्लाह ताला यसान छु तस छु दिवान इन्नल लजीन आमनु वल लजीन हादु वस साबीन वन नसारा वल मजूस वल लजीन अशरकु इन्न अल्लाह यफसिल बैनहुम यौमल कियामति इन्न अल्लाह अला कुल्लि शैइन शहीद यमो लुको ईमान उन ते यम यहूद सपद ते सबी ते नसारा ते मजूस ते यमो लुको शिर्क कुर यमन सारनी दरमियान करे अल्लाह ताला कयामत के दुहा फैसला प्रात का चीज छु अल्लाह ताला से नजर तल أَلَمْ تَرَ أَنَّ اللَّهَ يَسْجُدُ لَهُ مَن فِي السَّمَاوَاتِ وَمَن فِي الْأَرْضِ وَالشَّمْسُ وَالْقَمَرُ وَالنُّجُومُ وَالْجِبَالُ وَالشَّجَرُ وَالدَّوَابُّ وَكَثِيرٌ مِّنَ النَّاسِ क्या तुम तो ना वुछान जे अल्लाह ताला ब्रो कन सजद करा तम सारी यम आसमानन मन तो यम जमीनस अंदर आफ्ताब तो जून तो तारक तो पहाड़ तो कुल तो जानवर तो वारिया इंसान وكثير حق عليه العذاب ومن يهن الله فما له من مكرم إن الله يفعل ما يشاء تو واریہ تم لوگ یم عذاب ایک حقدار چھ سپید مت تو یس اللہ تعالی ذلیل و خار کرے تاس چھن پتہ کان عزت دین وول اللہ تعالی یہ کیسا یسان چھو تی شکران هذان خصمان اختصموا في ربهم فالذين كفروا قطعت لهم ثياب من نار یم چھ زفریق یمن درمیان پنس رب سندس معاملس من جگڑ چھو یہ جائے چھو خدای سندس بارس من جگڑ کرن ویل تمام گروہ تین دی کسرت باوجود دون فریقن من بگراون آمین आख फरीक छु सु युस अंबियान हस गात मनित खुदाई सिन सही बंदगी छु इख्तियार करन दोयम छु सु युस तीहस गात छुन माना तो कुफर छु वात छु इख्तियार करन खातास अस्तन पानवन कत्यात इख्तिला तो तेम सिन कुफरन अस्तन कचा मुख्तलिफ सूरत इख्तियार करमत यमो मज तिम लोक यमो कुफर कोर तींद खतर छ नार लिबास कपटावन आमित يصب من فوق رؤوسهم الحميم يسخر به ما في بطونهم والجلود ولهم مقامع من حديد تیندن کلن پیٹھی گرک دیون آب تراون یمسی تیند مسلح یایت نکیں بلکہ گلنک یڑ مزک حصتی تو شستری گرز آسن تمن خبر ہن خطر کلما ارادو
يخرجوا منها من غم أعيدوا فيها وذوقوا عذاب الحريق یل تی تیم کھوچت کارن جہنم نش نیرنچ کوشش بیین دگ دی تہت مز چھکن تو ون یک وچو ون دزنک مز ان اللہ یدخل الذین آمنوا وعملوا الصالحات جنات تجری من تحتها الانہار یحلون فیها من اساور من ذهب ولؤلؤا ولباسهم فیها حریر دوی میں پاس یمو لکو ایمان ان تو یمو نیک عمل کرے تمن کرے اللہ تعالیٰ تیتن جنتن منز دخل یمن بینکن کولا آسن پکان تایتی ین تیم سن سندیو کرےو تو مخت سویت آراست کرن تو تیہند لباس آسن ریش مہند وَهُدُوا إِلَى الطَّيِّبِ مِنَ الْقَوْلِ وَهُدُوا إِلَى صِرَاطِ الْحَمِيدِ تمن آو پاکیز کت قبول کرنک ہدایت بخشن تو تمن آئی تعریف کرن آمتس اللہ تعالیٰ سنز وت کن رہنمائی کرن ان الذين كفروا ويصدون عن سبيل الله والمسجد الحرام الذي جعلناه للناس سواء العاكف فيه والباد یمو لوکو کفر کور تو یم از اللہ تعالی سنج وایتی نش رکاوان چھ تو تمہ مسجد حرام کی زیارت نش لکن ٹھور بنت یس اس سارے لکن ہند خاطر بنمس چھ یعنی محمد صلی اللہ علیہ وسلم تو تہندین پیروکار چھ حاج تو عمر کرنے دیوان یت مز مقامی باشندن تو نبر پیٹھ ین والن ہند حقوق برابر چھ تہنز روی چھ یقینن سزا ہچ حقدار وَمَن يُرِدْ فِيهِ بِإِلْحَادٍ بِظُلْمٍ نُذِقْهُ مِنْ عَذَابٍ أَلِيمٍ یت مسجد حرامس اندر یس تہ سزر نش ہٹت ظلمک طریقہ اختیار کرے سو وچھناون اس داغ تلون عذابک مز وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَلَّا تُشْرِكْ بِي شَيْئًا وَطَهِّرْ بَيْتِيَ لِلطَّائِفِينَ وَالْقَائِمِينَ وَالرُّكَّعِ السُّجُودِ یاد کرو سو وقت یلی اس ابراہیم علیہ السلام سند خاطر یم گرج یعنی خانہ کعبہ جائے اس تجویز کرمس امہ ہدایت سان جی مے سیت مکرون کان شریک تو میون گھر تھویون طواف کرن والن تہ قیام رکوع تہ سجدہ کرن والن خاطر پاک وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَى كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ تو لکن دیو حج خاطر اذن عام زی تیم یین تہ نش پرت دور دراز جائے پیٹھ پائدل تو اونٹن پیٹھ سوار لِيَشْهَدُوا مَنَافِعَ لَهُمْ وَيَذْكُرُوا اسْمَ اللَّهِ فِي أَيَّامٍ مَعْلُومَاتٍ عَلَى مَا رَزَقَهُمْ مِنْ بَهِيمَةِ الْأَنْعَامِ فَكُلُوا مِنْهَا وَأَطْعِمُوا الْبَائِسَ الْفَقِيرَ تاکہ تم فائدہ وچھن یم یتی تہند خاطر چھ تھاونہ آمت تو کیسن مقرر دہن اندر ہین تمن جانورن پیٹھ اللہ تعالیٰ سن ناو یم اسہ تمن عطا چھ کرمت پان تہ کھین تو بیئی دین تنگ دست محتاجن تہ ثم ليقضوا تفثهم وليوفوا نذورهم وليطوفوا بالبيت العتيق پتہ کرن پنن مال دور تا
تو کرن پنن نظر پور بی کرن یم قدیم گرک توا ذلك ومن يعظم حرمات الله فهو خير له عند ربه یوس کعبہ کی تعمیرک مقصد تو یوس اکھا اللہ تعالی سنزن قائم کرنا آمتن حرمتن ہند احترام کرے تیلی چھو یہ تم سندس ربس نزدیک کھود تم سی خاطر بہتر وَأُحِلَّتْ لَكُمُ الْأَنْعَامُ إِلَّا مَا يُتْلَى عَلَيْكُمْ فَاجْتَنِبُوا الرِّجْسَ مِنَ الْأَوْثَانِ وَاجْتَنِبُوا قَوْلَ الزُّورِ تو تُوہند خطر آئی چاروائی حلال کرنا یت موقع سپرچو چاروائی نہیں دی حلال کرنے چی ذکر سید زی غلط فہم یہ دور کرنک مقصد اول یہ زی قریش تے مشرکین عرب اس بحیرہ صاحبہ وسیلہ تہام تے اللہ تعالیٰ سنزن قائم کرن آمسن حرمتن من شمار کرن امی موجب آپ فرماؤن زی یم چھن تم سنز قائم کرن آمس حرمت بلکہ چھ تم ساری چاروائی حلال کرمی دوم یہ زی احرام کس حالتس من یت پٹ شکار چھ حرام تتھے پٹ یعنی یہ سمجھن یہ زی آت حالتس من چھ چاروائی ذبح کرن تے تم کھین تے حرام امہ موجوب ون آمت زیش اللہ تعالیٰ سندو قائم کرنا آمتو حرمتو مز سوائے تمو چیزو یم تہی ون آمت لہذا بچو پوتلن ہز بندگی نش ابزو کتھو نش کرو پرہیز حنفاء للہ غیر مشرکین بہ یکسو سپدت بنو اللہ تعالیٰ سند بند تس سیت مہ کرون کان شریک وَمَن يُشْرِكْ بِاللَّهِ فَكَأَنَّمَا خَرَّ مِنَ السَّمَاءِ فَتَخْطَفُهُ الطَّيْرُ أَوْ تَهْوِي بِهِ الرِّيحُ فِي مَكَانٍ سَحِيقٍ تو یوس اکھا خدایا سید شرک کرے تیل زنت پیو سو آسمان پیٹھ وسط وون یات نین تس پرند تونت مز تلت نت چھک تس ہوا تس جائے نیت یت تس ریز ریز گسان یمہ مثال نش آسمان مراد انسان سنز فطری حالت یت من سو اکس خدایس ورائی کنس ہند بند چھن آسان تو توحید ورائی چھن ام سنز فطرت بی کنی مذہب زانان اگر انسان انبیاءن ہنز رہنمائی قبول کری تیلی چھ سو ات فطری حالتس پیٹھ علم و بصیرت سان قائم سپدان تو برونہ کن چھ ام سند وڑو مزید تھزرن کنی آسان نزی پستین کن مگر شرک تو شرک یوت نا بلکہ دہریت تو الحاد تہ اختیار کران کران چھ سہ پنہ فطرت کہ آسمان پیٹھ اچانک وسط پیوان تو پتہ چھ امس دویو صورتو مز اک صورت لازمن پیش یوان دوم یہ زی ام سند پنہ نفسی خواہشات تو ام سند پنہ جذبات تخیلات چھ امس توہ پھیلک پیٹھ ہواس مز پکناوان تو آخر کار چھس کنی سنس دوبس مز چھکان ذلك ومن يعظم شعائر الله فإنها من تقوى القلوب یہ شو اصل معاملہ یہ سمجھون تو یس اللہ تعالیٰ سندین مقرر کرنا آمتین شعائرن ہند احترام کرے تیل چھو یہ دلن ہند تقوی سید یعنی یہ شو دل کی احترام کے تقوی ہوک نتیجے بیچے ایم کتھ ہنس علامت زی انسان سندس دلس من چھو کہنا تا کیا خوف تیل یہ چھو سو تم سندن شعائرن ہند احترام کران لَكُمْ فِيهَا مَنَافِعُ إِلَىٰ أَجَلٍ مُسَمَّن ثُمَّ مَحِلُّهَا إِلَىٰ الْبَيْتِ الْعَتِيقِ تو ہشو اکیس مقرر وقت تستام تمن حدی ہندن جانورن نش فائدہ تلنک حق گوڑنے کس آیتس من شاعر اللہ کے احترام کے عام حکم پتہ یہ کت اخ غلط فہمی دور کرنے مک فرمان آمس شاعر اللہ من حدی ہند جانور تہ شامل اہل عرب اس یہ سمجھان زی یمن جانورن گژھ نہ بیت اللہ کن نوان نوان سوار سپدن نہ گژھ یمن کان بور کالون تو نہ گژھ یہند دود یون چن یہ غلط فہمی دور کرنے موجوب فرمان آمت زمن یس کم ہنچ ضرورت پی سہ ہیکو یمن ہیت پتہ تہ قربان کرنے جائے ات قدیم گرس نش
وَلِكُلِّ أُمَّةٍ جَعَلْنَا مَنْسَكًا لِيَذْكُرُوا اسْمَ اللَّهِ عَلَى مَا رَزَقَهُمْ مِنْ بَهِيمَةِ الْأَنْعَامِ پرات امت خطر چھ اس قربانی ہند اک قید مقرر کرمو تاکہ تم امت ایک لوک ہن تمن جانورن پٹھ اللہ تعالی سن ناو یم تم تمن بخشمت چھ ییمہ آیتہ نش سبز زٕ کتھٕ معلوم اکھ یہ زِ قربٲنی چھِ اللہ تعالیٰ سٕنٛدٮ۪ن تمام شریعتن ہٕنٛدِس نِظام عبادتس منٛز اکھ لٲزمی جُز روٗزمٕژ دوٚیِم یہِ زِ اصلی چیٖز چھُ اللہ تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ قربٲنی یۄسہٕ تمام شریعتن منٛز یکسان چھِ روٗد وۄنۍ امیُک وقت تہٕ موقعہٕ تہٕ باقٕے تفصیٖلات تِمن منٛز چھِ مُختلِف زمانن ہٕنٛدٮ۪ن شریعتن منٛز مُختلِف احکام روٗدمٕتۍ یِمن مُختلِف طٔریٖقن منٛز چھُ کُنُے مقصد فَإِلَٰهُكُمْ إِلَٰهٌ وَاحِدٌ فَلَهُ أَسْلِمُوا وَبَشِّرِ الْمُخْبِتِينَ لہذا چھُ تُہُنٛد خۄداے اکھ تہٕ تٔمۍ سٕنٛدی بٔنِو تُہۍ فرما بردار تہٕ اے نبی صلی اللہ علیہ وسلم بشارت دِیِو عاجزانہٕ روش اختیار کرن والٮ۪ن الذين اذا ذكر الله وجلت قلوبهم والصابرين على ما اصابهم والمقيم الصلاه ومما رزقناهم ينفقون يهند حال یہ چھ زی اللہ تعالی سن ذکر چھ بوزان تیل چھ تہن دل لرزان یس مصیبت تمن پٹھ چھ یوان تتھ پٮ۪ٹھ چھِ صبر کران نماز چھِ قٲیِم کران تہٕ یہِ کینٛژھا رِزق اسہِ تِمن دیُتمُت چھُ تمہِ منٛز چھِ خرٕچ کران وَالْبُدْنَ جَعَلْنَاهَا لَكُمْ مِنْ شَعَائِرِ اللَّهِ لَكُمْ فِيهَا خَيْرٌ بیٚیہِ چھِ اسہِ قۄربٲنی ہٕنٛدۍ اوٗنٹ تُہنٛدِ خٲطرٕ شاعرِ اللہن منٛز شٲمِل کٔرمٕتۍ تُہنٛدِ خٲطرٕ چھُ تِمن منٛز رٕژر فَاذْكُرُوا اسْمَ اللَّهِ عَلَيْهَا صَوَافَّ فَإِذَا وَجَبَتْ جُنُوبُهَا فَكُلُوا مِنْهَا وَأَطْعِمُوا الْقَانِعَ وَالْمُعْتَرُ لہذا ہیٚیِو تِم کھڑا کٔرِتھ تِمن پٮ۪ٹھ اللہ تعالیٰ سُنٛد ناو مطلب چھُ ذبح کرنہٕ وقتہٕ ہیٚیِو تِمن پٮ۪ٹھ اللہ تعالیٰ سُنٛد ناو اوٗنٹ چھُ یِوان کھڑا تھاونہٕ تہٕ پتہٕ چھُ یِوان تٔمۍ سٕنٛدِس ہٹِس نیزٕ چلاونہٕ اتھ چھِ ونان نہر کرُن تہٕ ییٚلہِ قۄربٲنی پتہٕ تِہنٛدۍ کمر زٔمیٖنس پٮ۪ٹھ ٹھٔہرن کمر زٔمیٖنس پٮ۪ٹھ ٹھٔہرنُک مطلب چھُنہٕ صرف یُتُے یوت زِ تِم گژھن زٔمیٖنس پٮ۪ٹھ پیٚنۍ بٔلکہِ چھُ یہِ تہِ زِ ؤسِتھ پٮ۪تھ گژھن تِم ژھٹ ژھٹ کرٕنۍ بنٛد تہٕ ٹھیٖک پٲٹھۍ گژھٮ۪کھ گۄڈٕ زُو نیرُن تیٚلہِ کھیٚیِو تِمو منٛز پانس تہِ تہٕ تِم تہِ کھیٚیوُکھ یِم کنات کٔرِتھ چھِ بِہِتھ تہٕ تِم تہِ یِم پنُن حاجت کرن پیش كَذَلِكَ سَخَّرْنَاهَا لَكُمْ لَعَلَّكُمْ تَشْكُرُونَ یِتھ پٲٹھۍ چھِ یِم جانور اَسہِ تُہٕنٛدِ خٲطرٕ مُسخر کٔرمٕتۍ تاکہِ تُہۍ کٔرِو شُکرِیا اَدا لَن يَنَالَ اللَّهَ لُحُومُهَا وَلَا دِمَاؤُهَا وَلَكِن يَنَالُهُ التَّقْوَى مِنْكُمْ نہ چھُ تِہُنٛد ماز خۄدایَس واتان تہٕ نہ چھُ تِہُنٛد خوٗن مگر تَس چھُ واتان تُہُنٛد تقوا كَذَلِكَ سَخَّرَهَا لَكُمْ لِتُكَبِّرُوا اللَّهَ عَلَى مَا هَدَاكُمْ وَبَشِّرِ الْمُحْسِنِينَ یِتھ پٲٹھۍ چھِ تٔمۍ یِم تُہٕنٛدِ خٲطرٕ مُسخر کٔرمٕتۍ تاکہِ تُہۍ کٔرِو تٔمۍ سٕنٛدِس بخشنہٕ آمتِس ہدایتَس پٮ۪ٹھ تٔمۍ سُنٛد تقبیٖر یعنی دِل سۭتۍ مٲنِو تٔمۍ سٕنٛز بڑٲیی تہٕ برتری تہٕ عملہِ سۭتۍ کٔرِو اَمیُک اعلان تہٕ اظہار پتہٕ چھُ یہِ حُکُم قۄربٲنی ہٕنٛدِس غرضس تہٕ علتس کُن اِشارٕ قۄربٲنی چھَنہٕ صرف اَمی موٗجوٗب وٲجِب کرنہٕ آمٕژ زِ یہِ چھےٚ تسخیٖرِ حیوانات کِس نعمتس پٮ۪ٹھ اللہ تعالیٰ سُنٛد شُکریہ بٔلکہِ چھےٚ اَمہِ موٗجوٗب تہِ وٲجِب کرنہٕ آمٕژ زِ ییٚمۍ سٕنٛدۍ یِم جانور چھِ تہٕ ییٚمۍ یِم سانہِ خٲطرٕ مُسخر چھِ کٔرمٕتۍ تٔمۍ سٕنٛدٮ۪ن مٲلِکانہٕ حقوٗقن ہُنٛد کرو أسۍ دِلہٕ سۭتۍ تہِ تہٕ عملن تہِ اعتراف تاکہِ اسہِ گژھِ نہٕ زانٛہہ تہِ یہِ مشرف گژھُن زِ یہِ سورُے چھُ سون مال تہٕ اے نبی صلی اللہ علیہ وسلم بشارت دِیِو نیکوکار لُکن ان الله يدافع عن الذين امنوا ان الله لا يحب
يحب كل خوان كفور یقیناً چھ اللہ تعالیٰ مدافعت یعنی دفاع کران تمن لوکن ہند طرف یمو ایمان چھ انمود یقیناً چھن اللہ تعالیٰ پسند کران کنس دگا بازس یوس شکر آس نہ کران اذن للذین یقاتلون بأنهم ظلموا وإن اللہ علی نصرهم لقدیر اجازت آو دن تمن لوکن یمن خلاف جنگ چھ یوان کرنا تکیازی تم چھ مظلوم یہ قتال فی سبیل اللہ اس متعلق گڈنچ آیت یس نازل سپز آت آیتس من صرف اجازت دن آمد پت سپت سورہ بکر ہک آیات اکھت نمت تا اکھت ترنمت تا زہت شرہ تا زہت چوہ نازل یمن من جنگو حکم آو دن یمن احکامن من صرف کینسن رتن ہن دوریر اجازت سپود سانی تحقیق مطابق ذلحجہ اخ ہجری من نازل تو حکم سپود جنگ بدر برو رجب یا شابان ز ہجری من نازل تو اللہ تعالیٰ چھ یقیناً تہندس مددس پہ قدرت تھاوان الذین اخرجوا من دیارهم بغیر حق الا ان یقولوا ربنا اللہ یم چھ تم لوگ یم پنو گھر من نا حق آئے کڑنا صرف ات قصورس پہ زم ونان سون رب چھ اللہ ولولا دفع الله الناس بعضهم ببعض لهدمت صوامع وبيع وصلوات ومساجد يذكر فيها اسم الله كثيرا اگر اللہ تعالیٰ لوکن اکھ ایک سند ذریعہ دفع روزن کران تیلین مسمار کرن خانقاہ تو گرج تو معبد تو مسجد یمن مز اللہ تعالیٰ سن ناو کثرت سان چھ ہن یوان ولینصرن اللہ من ینصره ان اللہ لقوی عزیز اللہ تعالیٰ کرے ضرور تمن لوکن مدد یم تس مدد کرن یہ مضمون چھ قرآن مجید مز واریاں جائن بیان سپد مت یم لوگ خدا سندین خلقن توحیدس کن اننچ تو دین حق قیم کرنچ تو شر چی جائے خیرس فروغ دنچ جدوجہد کران روزن تم چھ اللہ تعالیٰ سن مددگار تکیاز یہ چھ اللہ تعالیٰ سن کام یس انجام دنس مز تم تس پلزان چھ اللہ تعالیٰ چھ سٹھا طاقتور تو زبردست الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور يمشي تم لوك يمن اگر اي زمين اسمز اقتدار بخشو تل کرن تم نماز قائم زكاة دين نیکی هند حکم دين تبرئي نشراتن پات تو تمام معاملاتن ہند انجام کار چھو اللہ تعالیٰ سندس اتھس منز وَإِن يُكَذِّبُوكَ فَقَدْ كَذَّبَتْ قَبْلَهُمْ قَوْمُ نُوحٍ وَعَادٌ وَثَمُودُ وَقَوْمُ إِبْرَاهِيمَ وَقَوْمُ لُوطٍ اے نبی صلی اللہ علیہ وسلم اگر ام یعنی کفار تہی بوت چھو پھران تیل چھ یمو برون بوت فرمت قوم نوح تو آد تو سمودن تو قوم ابراہیم تو قوم لوط وَأَصْحَابُ مَدِيَنَ وَكُذِّبَ مُوسَى فَأَمْلَيْتُ لِلْكَافِرِينَ ثُمَّ أَخَذْتُهُمْ فَكَيْفَ كَانَ نَكِيرٌ بیئے اہل مدین ہوتے تو موسیٰ ہستے چھو بوت پھرنا آمد یمن سارنی حقس انکار کرن والین دس میں گوڑ مہل پت رٹم پت وچھو میون عذاب کیت اس فَكَأَيِّن مِّن قَرْيَةٍ أَهْلَكْنَاهَا وَهِيَ ظَالِمَةٌ فَهِيَ خَاوِيَةٌ عَلَىٰ عُرُوشِهَا وَبِئْرٍ مُعَطَّلَةٍ وَقَصْرٍ مَشِيدٍ کچھ خطا کار بستی چھے یم اس تباہ چھے کرمز تو آج چھے تم پنیو پشو کین دوب پیت کتیا کریر چھے بیکار تو کتیا محل چھے کھنڈر بنید
أَفَلَمْ يَسِيرُوا فِي الْأَرْضِ فَتَكُونَ لَهُمْ قُلُوبٌ يَعْقِلُونَ بِهَا أَوْ آذَانٌ يَسْمَعُونَ بِهَا کیا یم لوک چھنا زمینس مز پھیرمت تھورمت زی یہن دل آسان سمجھن وول تو یہن کان آسان بوزن وول فَإِنَّهَا لَا تَعْمَى الْأَبْصَارُ وَلَكِنْ تَعْمَى الْقُلُوبُ الَّتِي فِي الصُّدُورُ حقیقت چھا یہ جی اس چھن انی آسان مگر تم دل چھ انی آسان یم سینن منشو وَيَسْتَعْجِلُونَكَ بِالْعَذَابِ وَلَنْ يُخْلِفَ اللَّهُ وَعْدَهُ وَإِنَّ يَوْمًا عِنْدَ رَبِّكَ كَأَلْفِ سَنَةٍ مِّمَّا تَعُدُّونَ یم لوگ چھ عذاب خطر بامبر کران اللہ تعالیٰ کرنا ہرگز پنس وعدس خلاف مگر تہندس رب سند اخ دوہ چھ تہند گرنز ہندس ساسس وریس یوت آسان یعنی انسانی تواریخس مز اللہ تعالیٰ سند فوصلہ تہذو گرو تو جنتریو ہند لحاظ سپدان زی آز کر اخ صحیح یا غلط روش اختیار تو پگہ درائے امک اصل یا خراب نتیجہ نن کن قومس اگر یہ ون یہ زی فلان طرز عمل اختیار کرنک انجام نیر تہذ تباہی ہند صورتس مز تیل آئے سو سٹھائی احمق اگر در جواب یہ استدلال کر زی جناب اسی چھ یہ طرز عمل اختیار کرمتس دہ وہ یا پنچہ وری گمت ونس تام ووت نس کان زخ تواریخی نتیجو خطر چھ دوہ ریت تو وری درکنار صدی تی چھن کان بوڑ چیز وَكَأَيِّن مِّن قَرْيَةٍ أَمْلَيْتُ لَهَا وَهِيَ ظَالِمَةٌ ثُمَّ أَخَذْتُهَا وَإِلَيَّ الْمَصِيرُ کچھا بستی چھے یم ظلم آس میں دیس گوڑت من محلت پد کر مخ تھا تو سائرنی چھے یون اخر میں نش قُلْ يَا أَيُّهَا النَّاسُ إِنَّمَا أَنَا لَكُمْ نَذِيرٌ مُبِينٌ اے نبی صلی اللہ علیہ وسلم ونیو زی اے لوکو بچھوس تہند خطر صرف سو شخص یس خراب وقت ین برو صاف صاف خبردار کرن وول آس فالذين آمنوا وعملوا الصالحات لهم مغفرة ورزق كريم پاتیم ایمان انن بے کرن نیک عمل تیند خطر چھ مغفرت بے عزت چھ روزی والذين سعوا في آياتنا معاجزين أولئك أصحاب الجحيم تیم سانن آیاتن وس پائے ہاونچ کوشش کرن تم چھ جہنمک یار وما أرسلنا من قبلك من رسول ولا نبي إلا إذا تمنى ألقى الشيطان في أمنيته تأي نبي صلى الله عليه وسلم تأي برو نسوز اسکا رسول توت نا نبي يسيد يه معامل آسنا پیش آمد زيال تم تمنا كور شیطان سپد تم سندس تمنا مز خلل انداز فَيَنْسَخُ اللَّهُ مَا يُلْقِي الشَّيْطَانُ ثُمَّ يُحْكِمُ اللَّهُ آيَاتِهِ وَاللَّهُ عَلِيمٌ حَكِيمٌ یت پیٹ یم تی خلل اندازی شیطان کران چھو اللہ تعالیٰ چھو تمن مٹاوان تو پنن آیاتن چھو پخت کران اللہ تعالیٰ چھو زانن وول تو حکمت وول لِيَجْعَلَ مَا يُلْقِي الشَّيْطَانُ فِتْنَةً لِلَّذِينَ فِي قُلُوبِهِمْ مَرَضٌ وَالْقَاسِيَةِ قُلُوبُهُمْ وَإِنَّ الظَّالِمِينَ لَفِي شِقَاقٍ بَعِيدٍ سوچ اے موجوب یت پر سبدن دیوان تاکہ شیطان سنجھ تراؤن عام سے خرابی بنائی فتنہ تمن لوکن خطر یہندن دلن مز نفاقش بیمار چھ لجمز تو یہند دل کھوٹ چھ حقیقت چھ یہ زی یم ظالم لوک چھ انادس
یعنی زدس منز واریاہ دور درامت وليعلم الذين اوتوا العلم انه الحق من ربك فيؤمنوا به فتخبت له قلوبهم تو علم وہ لوگ زانن جی یہ حق تہندس رب سند طرف تو تم ان ات پٹ ایمان تو تہن دل نمن ات برو کن وان الله لهادي الذين امنوا الى صراط مستقيم یقینا چ اللہ تعالی ایمان انن والن ہمیش سز وت ہاوان مطلب چ یہ شیطان سن یم فتنہ تراون چ اللہ تعالی لوکن ہن آزمائش خاطر تو کھوٹس نش اصل جدا کرنک اک ذریعہ بنائمی خراب ذہنیت لکھ یموی چیزوں نش غلط نتیجہ اخذ کران تو یم چھ تہند خاطر گمراہی ہند ذریعہ بنان صاف ذہن کن لکن یمے کت نبی تو خدائے سن کتاب ہند برحق آسنک یقین بہناوان تو تم چینان یم چھ شیطان سن ثل تو یہ چیز تمن مطمئن کران یہ دعوت چھ یقینن خیر تو راستی ہن دعوت نت آسی شیطان ات پہ ات حدس تام خوش نبی صلی اللہ علیہ وسلم ہن دعوت یت مرحلس من امہ وقت اس تات وچت آس تمام ظاہر بین نظر یہ دوک کھیوان زی حضور صلی اللہ علیہ وسلم چھ پنس مقصدس من ناکام سپدم وچھن ول یہ کیسا وچھان اس سو اس یہ زی اک شخص یم سن تمنا تو آرزو یہ اس زی تم سن قوم گوس تس پہ ایمان انن تس پی آخر کار ہجرت کریں تو مکہ کفار سپد کامیاب ات صورت حالس من لوگ حضور صلی اللہ علیہ وسلم ہند یہ بیان وچان از بس اللہ تعالیٰ سن نبی تو تم سن تعید مے سو قرآن تم اعلانات وچان زی نبی صلی اللہ علیہ وسلم بت پھرن ولس قومس پہ عذاب تمن حضور صلی اللہ علیہ وسلم ہن تو قرآن صداقت شکلت باسان تو حضور صلی اللہ علیہ وسلم ہند مخالف ات پہ بج بج کت کران کت گو سو خدا سن تعید تو کیا سپود عذاب چن تمن وعیدن وین کیا سو عذاب یم نش اس کھوچنا ون اس یوان یم نی کتن ہن جواب چھ یمن آیاتن من دین آمد ولا یزال الذین کفروا فی مریۃ منه حتا تاتیہم الساعۃ بغتۃ او یاتیہم عذاب یوم عقیم انکار کرن ول روزن ام طرف شکس منزی یوتام زن تمن پٹ اچانک یا تہ قیامت اچ گر یی یا سبدک اکہ منحوس دہک عذاب نازل الملک یومئذ للہ یحکم بینہم فالذین آمنوا وعملوا الصالحات فی جنات النعیم تم دو آسی بادشاہی اللہ تعالیٰ سنز تو سکر تمن درمیان فیصلہ یم ایمان تھاون ول تو عمل صالح کرن ول آسن تم گسن نعمت سید برن آمتن جنتن منز والذین کفروا وکذبوا بآیاتنا فاولائک لهم عذاب مهین تو یمو کفر آس کورمت تو سانین آیاتن آسک بت پھرمت تہند خاطر آس رسوا کرن ول عذاب والذين هاجروا في سبيل الله ثم قتلوا او ماتوا ليرزقنهم الله رزقا حسنا وان الله لهو خير الرازقين تیمو لوکو اللہ تعالی سنج وات من ہجرت کر پت آئے قتل کرنے یا موت اللہ تعالی دی تمن رت رزق تو یقیناً اللہ تعالیٰ بہترین رزق دن وول لَيُدْخِلَنَّهُمْ مُدْخَلًا يَرْضَوْنَهُ وَإِنَّ اللَّهَ لَعَلِيمٌ حَلِيمٌ سو وات نائب تمن تیسی جائی یم سی تم خوش سبدن بے شک چھو اللہ مصلحت زانن وول تو سیڈ کرن وول ذلك ومن عاقب بمثل ما عوقب به ثم بغي عليه لينصرنه الله ان الله لعفو غفور یگو تہند انجام تو یس اکھا بدل ہے تیتھے یوت تس سیت کرنا آو تو پتہ آس تس پہ زیادتی تہ کرنا آمس
تیلی کری اللہ تعالیٰ ضرور تس مدد اللہ تعالیٰ چھو معاف کرن وول تو درگزر کرن وول ذلك بأن الله يولج الليل في النهار ويولج النهار في الليل وأن الله سميع بصير یہ چھو امی موجوب زی رات منز دوہ تو دوہ منز رات کڑن وول چھو بس اللہ تعالی تو سو چھو بوزن وول تو وچھن وول ذلك بأن الله هو الحق وأن ما يدعون من دونه هو الباطل وأن الله هو العلي الكبير یہ چھو امی موجوب زی اللہ تعالی ہے چھو حق تو تم سری باطل یمن اللہ تعالی ترویت یم لوک ناد چلایاں تو اللہ تعالی چھو بالا دست تو بزرگ الم تر ان اللہ انزل من السماء ماء فتصبح الارض مخضره ان اللہ لطیف خبیر کیا تو چھو نا وچھان زی اللہ تعالیٰ چھو آسمان آب یعنی رود تراوان تو امی بدولت چھ زمین سرسبز سپدان حقیقت چھ یہ زی سو چھو سٹھا مہربان تو خبر تھاون وول یعنی کفرچ تو ظلمچ روش اختیار کرن والین پیٹھ عذاب نازل کرن مومنن تو صالح بندن انعام دیون مظلوم اہل حقن داد رسی کرن تو طاقت سے ظلمک مقابل کرن والین اہل حقن کامیابی دین یہ سورو چھ امی وجہ کین زی یم چھ اللہ تعالیٰ سن صفات له ما في السماوات وما في الارض وان الله لهو الغني الحميد تم سندو چھ یہ کیا تھا آسمانن من چھو تو یہ کیا تھا زمینس من چھو بے شک چھ سوی غنی تو تمام خوبین ہن مالک أَلَمْ تَرَ أَنَّ اللَّهَ سَخَّرَ لَكُم مَّا فِي الْأَرْضِ وَالْفُلْكَ تَجْرِي فِي الْبَحْرِ بِأَمْرِهِ کیا تو شونا وچان زی تیم چھو تی سوری کیا تو ہندی خطر مسخر کری تھومت یہ زمین اس منز چھو تو تیم چھا ناو بنامز قیدش پابند زی سوچا تیم سے جو حکم سمندر اس منز پاکان وَيُمْسِكُ السَّمَاءَ أَن تَقَعَ عَلَى الْأَرْضِ إِلَّا بِإِذْنِهِ إِنَّ اللَّهَ بِالنَّاسِ لَرَؤُوفٌ رَحِيمٌ تو سوی چھو آسمان اس تیت پویٹ ریٹت زی تیم سندی ازن ورائی ہکن سو زمین اس پیٹ پیت پازر چھو یہ زی اللہ تعالیٰ چھو لکن ہندیس حق اس منز سٹھا شفیق تا رحیم وَهُوَ الَّذِي أَحْيَاكُمْ ثُمَّ يُمِيتُكُمْ ثُمَّ يُحْيِيكُمْ إِنَّ الْإِنسَانَ لَكَفُورٌ سوئی چھو یہ تو ہی زندگی چھو بخشمز سوئی چھو تو ہی موت دیوان تو سوئی کر تو ہی بے زندگ پازر چھو یہ جی انسان چھو سٹھوئی منکری حق یعنی یہ سوری کیا وچت چھو تات حقیقت اس انکار کران پکان یس انبیاء علیہ السلام و پیش چھا کرمز لکل امت جعلنا من سکنہم ناسکو فلا ینازعنک فی الامر ودعو الی ربک انک لعلا ہدن مستقیم پرت امت خاطر اس عبادت اک طریقہ مقرر کورمت یمچ سو پیروی چھ کران بس اے نبی صلی اللہ علیہ وسلم تم ون ات معاملس من تہ ست یعنی یت پہ بروٹ میو امبیا پنن پنن دور چن امتن خاطر عبادت اک طریقہ اس اونمت تتھے پہ یم دور کی امت خاطر تہ عبادت اک طریقہ اونمت ون چھ تہ ست کنس چون حق تاز یم دور خاطر عبادت برحق طریقہ یہ تُہ دیو پنس ربس کن دعوت یقینا چھو تو سز وت پیٹھ وَإِن جَادَلُوكَ فَقُلِ اللَّهُ أَعْلَمُ بِمَا تَعْمَلُونَ تو اگر تم تہ ست چون تیل ونیو زی یہ کینسا تہ کران چھو اللہ تعالیٰ تتوار پہ زانان
الله يحكم بينكم يوم القيامة فيما كنتم فيه تختلفون اللہ تعالیٰ کرے قیامت کے دہ تہ درمیان تمن سارے کتن ہند فیصلہ یمن مز تو اختلاف چھو کران رود مت الم تعلم ان اللہ یعلم ما فی السماء والارض کیا تو چھو نا زانان زی آسمانک تو زمینک پرت کان چیز چھو اللہ تعالیٰ سندس علمس مز ان ذلك في كتاب ان ذلك على الله يسير سوری کین چھ اکس کتاب مزدرج اللہ تعالی سند خاطر چھن یہ راستے مشکل ويعبدون من دون الله ما لم ينزل به سلطانا وما ليس لهم به علم وَمَا لِلظَّالِمِينَ مِن نَصِيرٍ یم لوگ چھ اللہ تعالیٰ ترٲوِتھ تِہنٛز عبادت کران یہنٛدِ خٲطرٕ نہ چھ تٔمۍ کانٛہہ سند نٲزِل کٔرمٕژ تہٕ نہ چھِ یِم پانہٕ تِمن متعلق کانٛہہ علم تھاوان یِمن ظٲلمن خٲطرٕ چھُنہٕ کانٛہہ مددگار وَإِذَا تُتْلَى عَلَيْهِمْ آيَاتُنَا بَيِّنَاتٍ تَعْرِفُ فِي وُجُوهِ الَّذِينَ كَفَرُوا الْمُنكَرَ تہٕ ییٚلہِ یِمن سٲنۍ ٹاکار آیات بوزناونہٕ چھِ یِوان تیٚلہِ چھِو تُہۍ وٕچھان زِ حقس انکار کرن والٮ۪ن ہٕنٛدٮ۪ن بٕتھن چھُ بوم کھسان يكادون يسقون بالذين يتلون عليهم آياتنا تباسان چھو زی وین کرن تم تمن لوکن پٹھ حملہ یم تمن سن آیات چھ بوزناوان قل افأنبئكم بشر من ذلكم النار وعدها الله الذين كفروا وبئس المصير یمن ونیو بہ ونو توہی زی امہ کھوتہ بدتر چیز کیا چھو سو چھو نار خداین چھو تم کوئی وعدہ تمن لوکن ہندس حقس مز کرت تھومت یم حق قبول کرن نش انکار کرن تو سو چھو سٹھے بور ٹھکان يا ايها الناس ضرب مثل فاستمعوا له لوکو اخ مثال چھ دنے یوان غور سان بوزیو ان الذين تدعون من دون الله لن يخلقوا ذبابا ولو اجتمعوا له یمن معبودن تو خدای ترویت ناد چولایا تم سری اگر سمت یسن اخ مچھ پید کریں کہین ہیکن نہ کرت وَإِن يَسْلُبْهُمُ الذُّبَابُ شَيْئًا لَا يَسْتَنْقِذُوهُ مِنْهُ ضَعُفَ الطَّالِبُ وَالْمَطْلُوبُ بلکہ اگر مچھ نی تمن کانٛہہ چیز تم ہیکن نہ تس واپس ہیتھ مدد منگن وول تہِ کمزور تہٕ یمن مدد چھُ یوان منگنہٕ تم تہِ کمزور ما قدر الله حق قدره ان الله لقوي عزيز یمو لوکو زان نہ خدای سنز قدر یت پٹھ تم سنز قدر کرنک حق چھو پزر چھو یزی قوت تہ عزت وول چھو بس اللہ تعالی الله يصطفي من الملائكة رسلا ومن الناس إن الله سميع بصير حقیقت چھ یہ زِ اللہ تعالیٰ چھُ پنٕنۍ فرمان واتناونہٕ خٲطرٕ ملائکو منٛز تہِ پیغام واتناون وٲلۍ منتخب کران تہٕ انسانو منٛز تہِ سُہ چھُ بوزن وول تہِ تہٕ وٕچھن وول تہِ يعلم ما بين ايديهم وما خلفهم والى الله ترجع الامور یکیسا لوکن برو کن چھو تہ تہِ چھُ زانان تہٕ یکیسا تِمن ژھایہِ چھُ تمہِ نِش تہِ چھُ سُہ وٲقف تہٕ سٲری معاملات چھِ تٔسۍ کُن رجوع سپدان يا ايها الذين امنوا اركعوا واسجدوا واعبدوا ربكم وافعلوا الخير لعلكم تفلحون ايلوكو يمو ايمان چھو انمت
رکوع سجدہ کرو پنس رب سنز بندگی کرو بی کرو نیک کام امی سی توقع تھو تہ سپدو فلاح نصیب وجاهدوا في الله حق جهاده هو اجتباكم وما جعل عليكم في الدين من حرج اللہ تعالیٰ سنز وتہ مز کرو جہاد یت پہ جہاد کرنک حق چھو تمی چھنو تہ پنہ کام خاطر ثرمت تو دینس مز تھون تہ پہ کھا تنگی ملت ابیکم ابراہیم قائم سپدو پنس مالس ابراہیم علیہ السلام ہندس ملتس پہ هو سماكم المسلمين من قبل وفي هذا ليكون الرسول شهيدا عليكم وتكونوا شهداء على الناس خداین اوس گڈت تہن ناو مسلم تھومت تے یت قرانس منز تہ چھ تہن ناو یوہے تاکہ رسول بنے تہ پر گواہ فَأَقِيمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ وَاعْتَصِمُوا بِاللَّهِ تو تہ بنو لکن پر گواہ لہذا کریو نماز قائم تو زکات دیو بے سبدیو خدا سیت وابستہ هُوَ مَوْلَاكُمْ فَنِعْمَ الْمَوْلَى وَنِعْمَ النَّصِيرُ سوچو تہن مولا یعنی بکار ین وول سٹھ رت سہ مولا تو سٹھ رت سہ مددگار